کڑوجہ کڑوجہ گدچ سے کتھ بوز میٲنی لولا میں۔ او کڑوجہ سے چھی یتی، کڑوجہ تر فکری، ترو سا فکری۔ بہٕ چھُس دپان بچے من کے سچے۔ بچن کرو کڑوجہ اپیل، سرکارن ترٛوو آرڈر سی۔ ہتا جاریا، یہِ اوس لۄکُٹ بچی، لۄکُٹ۔ تٔمۍ کٔر ویڈیو منٛز اپیل، دپو ہو، اس پٮ۪ٹھ چھِ ظُلم، اس لۄکُٹ لُکن بچن پٮ۪ٹھ سُہ ظُلم سپدان، نصف دۄہس چھُ کلاس چالو، نہ چھِ گِنٛدُن، نہ چھِ تھوٚد وۄتھُن، نہ چھِ پرُن۔ یی کٔر تٔمۍ اپیل ویڈیو منٛز۔ کٹہٕ سرکارن بوٗز اپیل، آرڈر کٔر سیوٚد سیٖل۔ آن لاین کلاس منٛز نِیو کٹوتی کٔرِتھ۔ توے چھِ بہٕ دپان، don't underestimate the power of بچا، کٹہٕ بچا۔ نہ، یی گوٚو جان، مگر کٹہٕ بچا، وۄنۍ لگو کٲشرٮ۪ن اصلی کار اتھِ۔ کُنہِ جایہِ آسہِ نلکہٕ پایپہِ تھوٚپ یِوان، لۄکُٹ بچا آسہِ کران اپیل۔ ٹرانسفارمر گوٚو خراب، شُرۍ آسہِ کران اپیل۔ وۄنۍ اوس یہِ سہلٕے، أمۍ بچی نِیو اپیل کٔرِتھ۔ تو واریاہ مسلہٕ اوس وۄنۍ یِتھَے کٔنۍ۔ أمۍ بچی آسہِ سُہ تہِ یتھ منٛز نِمُت ؤنِتھ۔ کیٛاہ پتہ کانٛہہ چیٖزا مےٚ مِلے پرٛون واپس، تر فِکرِ۔ تہٕ وۄنۍ لگے گرن منٛز کمپٹِشن۔ سے وٕچھے، مول آسہِ پننِس بچس دپان، پننہِ بچی دپان، ہا وٕچھ، وٕچھ کِتھ کٔنۍ چھِ یہِ اپیل کران، سے کیٛازِ تگو نہٕ اپیل کرُن؟ واریاہن گرن منٛز آسہِ کٹہٕ بچہِ امہِ اپیل ہُنٛد کوچِنگ تہِ لگمُت۔ کیٛاہ سُہ تہِ کرِ اپیل؟ کٹہٕ بچا، سے چھِ گۄڈٕ پٮ۪ٹھے یہِ کران۔ چارے چون کامٕے چھِ یِہوٚے، لُکن ہُنٛد مسلہٕ، تِمن ہُنٛد حل۔ حالانکہ لُکن چھُنہٕ مےٚ وُنہِ ہیومُت چون یہِ کیوٗٹ شکل، مگر چانہِ آوازِ پٮ۪ٹھے چھِ دُنیا فِدا۔ تہٕ بہٕ چھِ دپان، یہِ بچی تہِ گٔے اپلاے چھُ کٹہٕ بچا۔